یہِ ڈرٛگس آو، یہِ موٚکُر۔ آز چھِ پریشان حٲلی چھِ آز، پریشان حٲلی چھِ آز۔ ڈرٛگ۔ اور ڈرٛگ بارس منٛز چھِ آز واریاہ محنت گژھان، واریاہ محنت گژھان، یہِ گژھِ رُکُن۔ لیکن مےٚ ییٚلہِ پرٛژھُکھ، یہِ کِتھ کٔنۍ رُکہِ، یہِ رُکہِ نہٕ وازو سۭتۍ کینٛہہ۔ وازو سۭتۍ رُکہِ نہٕ یہِ۔ تُہۍ کوٗتاہ واز تہِ کٔرِو، مےٚ پَر واز، یا چھُ حرام، یا چھُ موٚکُر، یا چھُ یُتھ تہِ چیٖز۔ یُس یہِ بِچور چَنہٕ وول، سُہ کَتہِ؟ ژےٚ بوزا میٲنۍ؟ ییٚلہِ نہٕ تٔمۍ میٲنۍ بوٗز، سُہ کیٛاہ مسلہٕ؟ وۄنۍ وَنٮ۪س مٲلۍ بوٗزنَس، ییٚلہِ نہٕ مٲلِس چوٚلُے۔ دوٚپُکھ، تیٚلہِ کِتھ کٔنۍ رُکہِ؟ مےٚ بوٗزِو، تیٚلہِ کِتھ کٔنۍ رُکہِ یہِ؟ میٲنۍ کَتھ بوٗزِو۔ تُہۍ کٔرِو تی، یہِ سٲنۍ الہ وٲلۍ ٲسۍ کران۔ الہ وٲلۍ ٲسۍ آسان محلس منٛز۔ تبلیغ وٲلۍ کوٚت ٲسۍ آسان؟ پتہٕ ٲسۍ کران مشورٕ، دعا، وۄدٕ وۄدٕ۔ پتہٕ ٲسۍ بناوان لسٹ، کُس انسان چھُ بے نمٲزی۔ أکِس ٲسۍ تھاوان مسجد منٛز، ژٕ بیٚہہ سا وۄدٕ وۄدٕ کرنہِ۔ بیٚکِس ٲسۍ پکناوان وَتہِ وَتہِ، ژٕ کر سا ذِکر۔ بیٚکِس ٲسۍ بناوان متکلم، پتہٕ ٲسۍ گژھان أمِس گرٕ، زارٕ پارٕ کران، کھۄر رٹان، أمِس خٲطرٕ دعا کران، أمِس انان رٔٹِتھ اور پتہٕ ٲسِس مسجد منٛز کھڑا کران۔ کینٛہہ دۄہ اوس گژھان، یہِ اوس یوٗت شاندار بنان، یہِ اوس پتہٕ ونان اورٕ یِتھٕے 40 دۄہۍ، دوستو بزرگو تھٲیِو تشریٖف، ایمان تہٕ یقیٖنٕچ کتھ بوٗزِو۔ یی کٔرِو یِمن سۭتۍ۔ یہِ بنہِ نہٕ یِتھ کٔنۍ۔ ہر محلہٕ کرِ کٲم، ہر محلٕکۍ ذمہٕ دار کرِ کٲم، ہر محلُک امام کرِ کٲم، ہر محلُک دیندار کرِ کٲم۔ أسۍ وٕچھو پننِس محلس، محلہٕ نٮ۪بر نیرو نہٕ، یہِ وٕچھو یِمن لسٹ بناوو، یِمن سۭتۍ کرو ہمدردی، نفرت کرو نہٕ، یِمن کرو نہٕ لعن طعن کینٛہہ، یِمن کرو شفقت، یِم کروکھ نہٕ دکہٕ دِموکھ نہٕ کینٛہہ، یِم رلاوکھ سیٖنس سۭتۍ۔ خدا گواہ، مےٚ چھُ اُمید، اگر تُہۍ چھِو وَنان ؤرین 6 رٮ۪تن، کٔژَن دۄہن ہٮ۪کو أسۍ کنٹرول اَتھ پٮ۪ٹھ؟ لبہٕ زبردستی گژھِ نہٕ یہِ مسلہٕ حل، ڈنڈٕ کۄنٛڈو سۭتۍ گژھِ نہٕ یہِ مسلہٕ حل کینٛہہ۔ سٲنۍ شریعتن کوٚر شفقت، سٲنۍ کوٚرُن، بلہ ترٛٲیِو تُہۍ یَتھ، مےٚ چھُ وَنُن یَتھ، نا اُمیدی چھِ، ییٚتٮ۪س آو ڈرٛگس، ٹھیٖک چھُ، بہٕ چھُس وَنان ڈرٛگس آو، شرابس آو، مردن نہٕ کینٛہہ، زنان کورٮ۪ن تہِ ٲسۍ تِم شراب چٮ۪وان۔ مےٚ بوٗز أڑۍ مٕکٕر چھِ کھٮ۪وان سُہ پٲلِش، پٲلِش کیٛاہ تام مٕکٕر تاونَس، کیٛاہ ناپاک گوٚو۔ أڑۍ چھِ انجیکشن کیٛاہ تام کران، بکواس کران چھِ۔ ٹھیٖک چھُ، شرابس سۭتۍ گوٚو۔ لیکن تَلہٕ تُہۍ وٕچھِو 1500 ؤری برونٛہہ حال کیٛاہ اوس؟ مسلہٕ چھُ، اگر آز چیٚیہِ کانٛہہ، چیٚیہِ کوٗتاہ تاونَس؟ بہٕ چھُس وَنان، اَکھ بوتلہ چیٚیہِ تٔمۍ، بیٚیہِ کیٛاہ چیٚیہِ؟ زٕ بوتلہٕ، ترٛےٚ بوتلہٕ چیٚیہِ نہٕ سُہ، بالٹیٖن چیٚیہِ نہٕ کم از کم سُہ۔ دوٚیِم کَتھ، اگر چیٚیہِ تہِ، کم از کم چیٚیہِ ژوٗرِ پٲٹھۍ تاونَس، کھُلہٕ تہِ ٹھارِ چٮ۪نَس چٮ۪نَس۔ اور اگر وۄنۍ چیٚیہِ تہِ، پَتہٕ رَٹان ژٕ، ہے کیٛاہ گٔے؟ سُہ کَرِ نہٕ اورٕ بحث کینٛہہ، اورٕ تھایہِ ندامت، سُہ نہ سُہ بَلا، خبر مےٚ کیٛاہ گوٚو، خبر مےٚ کُس ترٛٹھ پیٚیہِ۔ گویا ترٛےٚ چیٖز چھِ تَتہِ وُنہِ تہِ کم۔ کٕمٕے؟ نمبر 1، تیوٗت زیادٕ چیٚیہِ نہٕ۔ اگر چیٚیہِ تہِ کَتہِ چیٚیہِ؟ ژوٗرِ۔ اور اگر رَٹون، پوٗرٕ کانٛہہ تہِ رَٹنَس، سُہ نہ سُہ بَلاے غلطی ہٕنٛز بحث کَرِ نہٕ ژےٚ سۭتۍ۔ سُہ گوٚو 1500 ؤری برونٛہہ، ییٚلہِ زَن شراب اوس یِوان چٮ۪نہٕ۔ یہِ چیٚیہِ اکھ بوتل۔ تِم کوٗتاہ ٲسۍ چٮ۪وان؟ بہٕ چھُس سمجھاوان کٲشِر پٲٹھۍ اَتھ، کٲشِر یہِ پننہِ سمجھِ منٛز۔ بہٕ چھُس وَنان، یِم ٲسۍ یوٗت شراب چٮ۪وان، یوٗتاہ سون پرٛون کٲشُر بُڈٕ نُن چاے اوس چٮ۪وان۔ کیٛاہ اوس چٮ۪وان؟ کوٗتاہ اوس چٮ۪وان نُن چاے؟ سُہ اوس سماوار برونٛہہ کَنہِ اَنان، چٮ۪وان، چٮ۪وان، ییٚلہِ 12، 13 پیالہٕ گژھان، پَتہٕ اوس وَنان أمِس شُرِس، "ہاں، وۄنۍ کھٔژ یہِ اَتھ گرٛٮ۪کھ، وۄنۍ پھِر۔" کٔژ پیالہِ پَتہٕ؟ ہُم 12، 13 ٲسۍ نہٕ مُجرا، اَمہِ کھۄتہٕ زیادٕ ٲسۍ چٮ۪وان کیٛاہ تِم؟ اور دوٚیِم کَتھ، فخرٕ سان ٲسۍ چٮ۪وان۔ کھۄژان ٲسۍ نہٕ، پٔژھِس تہِ اوس گژھان یِہوٚے چیٖز، پٔژھِس تہِ۔ ییٚلہِ تٔمِس فخر اوس، سُہ کیٛاہ سمجھایہِ کٲنٛسہِ؟ سُہ ہیٚکہِ نہٕ سمجھٲیِتھ۔ وۄنۍ ؤنۍ تو، تَمہِ دۄہ ٲسیا حالت خراب کِنہٕ آز؟ ؤنِو۔ فخر اوس۔ پٔکۍ تو بیٛاکھ چیٖز۔ آز حظ چھُ گوٚمُت سوٗد عام، سوٗد عام۔ صحیح، بہٕ تہِ چھُس وَنان سوٗد گوٚو عام۔ بلکہِ وَنان چھِ، گٲڑۍ ٲسٕے سوٗدَس پٮ۪ٹھ، لون، مکان تہِ اوسُے لونَس پٮ۪ٹھ، تجارت چھِی سٲنۍ لونَس پٮ۪ٹھ۔ وۄنۍ چھِ گٔمٕتۍ سٲنۍ خانٛدر تہِ لونَس پٮ۪ٹھ۔ کیٛازِ؟ اَتھ چھِ وَنان کٲشِرۍ پٲٹھی، ناو تھوٚد، نَچہِ نہٕ زوٚد۔ یہِ گژھِ روزُن سٹیٹس تھوٚدُے پانَس۔ مےٚ گژھِ نہٕ وَنُن کانٛہہ شِکَس لگا۔ ہتا پتہٕ اَنے بینک وٲلۍ ٹیٖن واینہِ کتہِ؟ آنگنس منٛز، پتہٕ کرنہِ أتی تٔتی وِگرِ۔ بہرحال، بہٕ چھُس دوٚپ، بَلا ٹھیٖک چھُ، سورُے چھُ لونسٕے پٮ۪ٹھ چلان آز۔ لیکن تَمہِ پتہٕ تہِ پرٛژھ أمِس لون وٲلِس، ہنا، یہِ کیٛاہ کوٚرُتھ؟ أسۍ دوٚپ، بلاے خبر کیٛاہ لعنت گٔے نٲلۍ، بہٕ چھُس نہٕ یِمن نیران۔ گویا پسند چھِنہٕ کران۔ اگر بیٚیہِ کانٛہہ وَنٮ۪س مشورٕ، بہٕ حظ کڑٕ ہا لون، ہے، دوٚپُس، ترٛٹھ، مےٚ ہا پیٚیہِ، وَنان بہٕ پانَس، ما گژھٕ مٕکرِس منٛز اَتھ۔ پسند چھِنہٕ کران۔ لیکن آز برونٛہہ 1500 ؤری اوس یوٗت سوٗدُک رِواج، کانٛہہ گرٕ اوس نہٕ بچاوُن، کانٛہہ گرٕ اوس نہٕ بچاوُن۔ تفصیٖل ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ۔ اگر تۄہہِ غزوہ بدر آسیو ذہنس منٛز، ابو سفیان یُس زن مال آیاو ہٮ۪تھ شام پٮ۪ٹھ، سُہ اوس سورُے سوٗدس پٮ۪ٹھ۔ کانٛہہ گرٕ اوس نہٕ سوٗد نِش بچِتھ، اور بیٚیہِ فخرٕ سان۔ بیٚیہِ اوس نہٕ أزیُک سوٗد کینٛہہ، کُس ہیوٗ؟ تُہۍ کٔژ پٔرسنٹ سوٗدا چھِو دِوان تۄہہِ آز؟ بینک چھِ دِوان شاید اَسہِ کٔژ تام، یورٕ چھِ دِوان أسۍ تَمہِ کھۄتہٕ زیادَے پَہن، 13۔ تِمَن دۄہَن اوس سوٗد یوٗت خطرناک۔ غریٖب اوس یِوان مالدارَس، مےٚ حظ گژھِ رۄپیہِ 1000 ہَتَس۔ رٮ۪تَس دِ حظ، ٹھیٖک حظ، رٮ۪تَس کھسی 100 رۄپیہِ، ٹھیٖک حظ۔ آو یہِ، وَلہٕ سا دِ سا، رٮ۪تھ گٔے، نہ حظ، مےٚ نہ حظ آز کینٛہہ، اَدٕ سا بیٛاکھ رٮ۪تھ، اَتھ کھسی بیٛاکھ۔ ییٖتِس کالَس 12 رٮ۪تھ ٲسۍ گژھان، 12 رٮ۪تَن کوٚت اوس گژھان یہِ؟ ہُہ اوس ساسَے، سوٗد کوٗتاہ گوٚوس؟ تَمہِ پَتہٕ اوس أمِس مکان، جایداد سٲرسٕے نیٖلام کَرُن، خطرناک سوٗد اوس تِمَن دۄہَن۔ بہرحال، سوٗد چھُ آز تہِ، سوٗد چھُ تَمہِ دۄہ، لیکن سُہ تَمہِ دۄہُک یُس زَن سوٗد چھُ، تِژھ بَلاے چھِنہٕ توتہِ آز۔ ٹھیٖک، وۄنۍ چھا تَمہِ دۄہ خراب کِنہٕ چھا؟ پٔکۍتو بیٚیہِ۔ بیٛاکھ أکِس مِثال دِیِو تُہۍ بیٚیہِ۔ آز چھِ گرن منٛز اَسہِ پریشٲنی اکھ۔ گرن منٛز چھِ پریشٲنی اکھ۔ ساروی کھۄتہٕ بوٚڑ نیاے چھُ گژھان گرن منٛز تیٚلہِ اَسہِ، ییٚلہِ زن نۄشہِ آسہِ۔ نۄشہِ برونٛہہ چھُنہٕ کانٛہہ نیاے۔ بٲے بارٕنۍ تہِ ٹھیٖک ٹھاک، مٲلۍ پوٚتُر تہِ ٹھیٖک ٹھاک۔ بہرحال نۄشہِ آیہِ، معاملہٕ گوٚو بِگڑیو۔ یہِ نۄش آیہِ، بِگڑیو مسلہٕ۔ وۄنۍ ترٛٲیتو کیٛازِ بِگڑیو؟ تَتھ چھِ وجہ، تَتھ چھِ اَکے طرفہٕ وجہ کینٛہہ، تَتھ چھِ دُ طرفہٕ وجہ۔ لفظٕے گٔے غلط۔ أمِس کورِ آو تھاونہٕ نۄش ناو، اور یُس زَن أمۍ سٕنٛز مٲلۍ سٕنٛز خانٛدر آسہِ، آو تھاونہٕ ہَش ناو۔ اگر ہُمِس یِیہِ وَننہٕ کوٗر، نٔمِس یِیہِ وَننہٕ موج۔ یِم گژھن سٲری کیٛاہ؟ مسلہٕ کران، دوٗر گژھان۔ نۄش اگر کرو کورِ ہٕنٛز قدر اور نۄش کرِ ہَش کٔمِچ قدر؟ ماجہِ ہٕنٛز قدر، سورُے مسلہٕ۔ خٲر، وۄنۍ چھُنہٕ مےٚ سُہ موضوع تُلُن کینٛہہ، آز چھُ ہر گرس یِہوٚے نیاے۔ ہَش وَنان، نۄش کٔرنَس اوٚنَس وٲلِتھ۔ نۄش آسان پرٛاران، ییٚمِس کر گژھِ جانہٕ مرگی، یہِ کر مۄکلہِ، یہِ ترٛایہِ مکان پَنُن یَلہٕ۔ ہتا أمِس ہا گوٚو ڈٔکِس تام بِچارِ۔ وۄنۍ ترٛٲیِو تُہۍ یَلہٕ۔ تَمہِ پَتہٕ یُس زَن نیایُک بٲعث چھُ بَنان کٔشیٖرِ منٛز، کٔشیٖرِ منٛز چھُ نیایُک اَکھ وجہ بَنان، أمِس کیٛازِ زایہِ کوٗر؟ أمِس کیٛازِ زایہِ؟ بس، بس۔ گۄڈٕ کٔرۍتو تُہۍ عقلہِ کٲم ہٮ۪مو۔ یہِ کوٗر یا کوٚٹ، یہِ چھا أکِس زنانہِ نۄشہِ پننِس اختیارس منٛز، کِنہٕ یہِ چھِ کس اختیارس منٛز؟ پانس سۭتۍ اگر آسہِ۔ اگر یہِ کوٗر زینس پٮ۪ٹھ پریشان چھِ، یہِ چھِنہٕ أمِس کورِ پٮ۪ٹھ اعتراض کران، یہِ چھِ بدگُمٲنی کران حضرت اللہ جل، ژےٚ کیٛازِ کوٚرُتھ یہِ؟ تُہۍ کٔرِو غور، یہِ کَتھ رَٹان چھِ تیٚلہِ؟ خۄدا صٲبا، ژےٚ کیٛازِ کوٚرُتھ؟ بہٕ رَٹُن ژٕ یہِ، رَٹان کَتھ چھَس ژٕ یہِ؟ ترٛٲیِو تُہۍ یہِ تہِ یَلہٕ مسلہٕ۔ یہِ چھِنہٕ أمِس پانَس سۭتۍ کینٛہہ، یہِ چھِ أمِس کورِ۔ بیٚیہِ چھا أسۍ گژھان آز کوٗر زینَس پٮ۪ٹھ کھسان ڈٮ۪کَس یہِ؟ پرٛژھِو تِمَن یِمَن کٔٹۍ تہٕ کورِ چھِ۔ کٔٹۍ تہِ ؤتھۍ نَکھ، کورِ تہِ ؤسۍ نَکھ۔ کورِ چھِ آسان وٲرۍوِ پٮ۪ٹھ ژیٖرۍ فون کران، "ممی، دوا کھیوٚتھا؟ پاپا، آرام کوٚرتھا؟ بتہٕ کھیوٚتھا؟" اور یُس زن لڑکہٕ یَس زن خوشی ٲسٕے، سُہ چھُ پننہِ میڈمہِ سۭتۍ آسان خبر کوٚت گوٚمُت۔ ہُمن بُڈن نہٕ پرٛژھان۔ کٔشیٖرِ منٛز گوٚو سٮ۪ٹھاہ ماحول خراب، تتھ کرٕ نہٕ بہٕ تفصیٖل بیان کینٛہہ۔ ہُہ چھُ فقیٖرس پتہٕ فقیٖر باے دربٕدر۔ أمِس کُس پرٛژھان صرف؟ کوٗر۔ خبر چھُوا تجربہ کِنہٕ کینٛہہ؟ بہرحال، کوٗر زینس پٮ۪ٹھ چھِ اَسہِ ڈٮ۪کس گیٚنۍ کھسان، اَتھ چھُنہٕ اِنکارا کانٛہہ تہِ، الا ماشاء اللہ، کینٛہہ چھِ اَتھ، بہرحال، تِم تہِ آسان، یِمن زن کوٗر ژھانٛڈان چھِ۔ مےٚ چھِ اکھ عزیٖز سرینگرس منٛز، تٔمِس چھِ اللہ تعالیٰ ہن بچہِ جورا دِتمٕتۍ تہٕ وۄنۍ چھُس نو اُمید، سُہ مےٚ صٲب دُعا کٔرِتھ مےٚ زِ کوٗر زینہِ۔ ژٕ کیٛاہ ییٚتہِ اُلٹہٕ گوٚمُت، ژٕ کیٛاہ دٔلیٖلہ چھِ؟ جان، اللہ تعالیٰ ہن دیُتمُت دُنیا وغیرہ۔ دوٚپنَس، "ژٕ کر حظ دُعا، مےٚ گژھِ کوٗر۔" دوٚپنَس، "کیٛازِ؟" دوٚپُن، "أسۍ چھِ بَچہِ گَرِ، بہٕ چھُس آباد، میٛانہِ بیٚنہِ تہِ چھِ آباد۔" دوٚپُن، "مےٚ چھُ مول موج گَرِ، بہٕ چھُس تِمَن کَران خدمت، پوٚت وۄنۍ کیٛاہ آسہِ مےٚ کَرٕنۍ؟" دوٚپُن، "خدا گواہ، میٛانہِ زٕ بیٚنہِ چھِ ڈیلی کھۄفتَن پَتہٕ زیٖٹھ کَتھ کَران۔" کٔمِس سۭتۍ؟ مٲلِس ماجہِ سۭتۍ۔ "یہِ کھیوٚوتھا، یہِ کھیوٚوتھا، دوا اوٚنتھا، ہُہ کوٚرتھا، پَلو ٲسیا ٹھیٖک، آرام کوٚرتھا؟" مےٚ توٚر فِکرِ، زیادٕ فِکر چھِ میٛٲنِس مٲلِس ماجہِ کٕہٕنٛز؟ کورِ۔ مےٚ چھِنہٕ تیٖژ فِکرا۔ دوٚپُن، مےٚ تہِ پَزِ أزکہِ پٮ۪ٹھ کٔمِس نہٕ فِکر تھاوٕنۍ، یُس زَن مےٚ کوٗر چھُنہٕ کانٛہہ۔ کوٗر چھِ بہرحال کوٗر۔ مہ ٲسِو ڈٮ۪کَس گینگ کھسان اَتھ کورِ پٮ۪ٹھ۔ چلو ترٛٲیِو تُہۍ یَلہٕ، بہٕ پَکہٕ بیٚیہِ برٛونٛہہ کُن۔ کوٗر زٮ۪نَس پٮ۪ٹھ چھِ اَسہِ ڈٮ۪کَس گینگ کھسان، اَتھ چھِنہٕ اِنکار کینٛہہ۔ کوٗر زٮ۪نَس پٮ۪ٹھ ٲس 1500 ؤری برٛونٛہہ تہِ ڈٮ۪کَس گینگ کھسان۔ قرآنَن ووٚن، "وَإِذَا بُشِّرَ أَحَدُهُمْ بِالْأُنثَىٰ ظَلَّ وَجْهُهُ مُسْوَدًّا وَهُوَ كَظِيمٌ۔" ییٚلہِ کٲنٛسہِ یہِ وَننہٕ کوٗر زٲے، کوٗر زٲے، أمِس ٲس ڈٮ۪کَس گینگی یٲژ نہٕ کینٛہہ، نَتہٕ ٲس زَن ٲس یِوان بُتھِس ہاے مَتھنہٕ۔ کیٛاہ ٲس یِوان بُتھِس؟ ہاے مَتھنہٕ۔ کوٗر، گویا آز تہِ کھٔژ ڈٮ۪کَس گینگ، تَمہِ پَتہٕ کھٔژ۔ لیکن فرق وٕچھِو، فرق وٕچھِو۔ آز برونٛہہ 1500 ؤری ییٚلہِ کوٗر زٮ۪وان ٲس، ڈٮ۪کَس ٲس گینگ کھسان، بُتھِس ٲس زَن یِوان ہاے مَتھنہٕ۔ آز تہِ چھِ یی گژھان، لیکن اَسہِ ییٚلہِ کوٗر زٮ۪وان چھِ، کینٛژَن دۄہَن چھُ موٗڈ روزان خراب، پَتہٕ چھِ ہر کورِ مول أمِس کورِ پننہِ خوٗنہٕ سۭتۍ رَچھان۔ سورُے کینٛہہ أمِس کورِ خٲطرٕ وقف کران۔ زٮ۪نہٕ پٮ۪ٹھَے آسان پَتہٕ أمِس سۭتۍ فِکر آسان۔ کینٛژَن دۄہَن روزِ ماحول خراب، لیکن پَتہٕ چھِ أمِس زیادٕ رغبت کَس سۭتۍ؟ کوٗر تہٕ کورِ ہٕنٛدۍ شُرۍ۔ تَوَے چھُ بیٛاکھ نیاے یِتھ پٲٹھۍ۔ یہِ چھُ رَچھان کٕمَن زیادٕ؟ کورِ ہٕنٛدٮ۪ن شُرٮ۪ن۔ آز برونٛہہ 1500 ؤری یُتُے یوت نہٕ کینٛہہ، ڈٮ۪کَس ٲس گینگ کھسان، قرآن وٕچھِو تُہۍ، تِم ٲسۍ أمۍ سٕے کورِ تُلان، پَتہٕ ٲسۍ أمِس زِندَے قبرِ منٛز والان۔ زِندَے قبرِ منٛز، یَتھ زَن قرآنِ پاکَن تہِ ووٚن، "وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ قُتِلَتْ۔" ییٚلہِ یہِ کوٗر محشرَس منٛز کھڑا گژھِ اور أمِس مٲلِس خلاف کَرِ شِکایت، دَپان، "مےٚ وَن تہٕ، مےٚ کیٛاہ جُرُم اوس کوٚرمُت؟ بہٕ ٲسا پانہٕ آمٕژ؟ بہٕ ٲسَس ژےٚ سوٗزمُت، أمۍ کَتھ جُرمَس منٛز بہٕ مٲرٕس؟" تِژھ گَرِ ہیٚکہِ نہٕ یہِ مول جواب دِتھ۔ تو آز تہِ چھِ ڈٮ۪کَس گینگ کھسان۔ تَمہِ دۄہ تہِ ٲس یِوان بُتھِس ہاے مَتھنہٕ، لیکن آز کَرِ نہٕ کانٛہہ جُرأت کوٗر زٮ۪نہٕ پَتہٕ کَرِ تَس مارنٕچ کوٗشِش۔ تَمہِ دۄہ ٲسۍ بہرحال ماران اور فخر سان ٲسۍ ماران۔ اَمیُک واقعہ چھُ واریاہ زیوٗٹھ، ٹایم چھُنہٕ کینٛہہ، نَتہٕ وَنہٕ ہا بہٕ اَکھ واقعہ، وَنہٕ ہا بہٕ توتہِ، سُہ زیوٗٹھ واقعہ لَگہِ ٹایم تَتھ۔ وۄنۍ ؤنۍ تو مےٚ تُہۍ، تَمہِ دۄہ ٲسیا حالت خراب کِنہٕ آز؟ آز کریا کانٛہہ یوٗت بے غیرت پننہِ کورِ مارِ؟ اگر مارِ تہِ کانٛہہ، یوکُن ؤنِو، اگر کانٛہہ جُرأت کرِ تہِ بے ایمان کانٛہہ، کم از کم معاشرٕ چھُ وُنہِ یوٗت زِندٕ، تٔمِس معاشرٕ کرِ نہٕ پسند، تتہِ اوسُے نہٕ کانٛہہ مسلہٕ۔ ہُتہِ مارِ، یہِ تہِ مارِ، کانٛہہ مسلہٕ اوس نہٕ کینٛہہ۔ مےٚ چھُ وَنُن مسلہٕ۔ مےٚ وۄنۍ اکھ کتھ گٔے شاید میٲنۍ کمپلیٖٹ، دلیٖل ہٮ۪تھ آیہِ۔ یِم لیٹ آیہِ تِمن تٔر نہٕ میٲنۍ کتھ فِکرِ۔ کیٛاہ وَنہِ مےٚ گۄڈٕنِچ کتھ؟ آز چھُ ماحول خراب، آز چھُ ماحول بگڑیومُت، ییٚمہِ موٗجوٗب أسۍ نا اُمید گٔمٕتۍ چھِ۔ بہٕ چھُس وَنان تۄہہِ، نہ تُہۍ سوٗنٛچِو، آز چھُ ماحول واریاہ خراب، لیکن یوٗتاہ 1500 ؤری برونٛہہ اوس ماحول خراب، شاید تیوٗت چھُنہٕ وُنہِ خراب۔ گٔے حظ کتھ؟ بٔرۍ تو برونٛہہ۔ دوٚیِم کتھ کیٛاہ وَنہِ مےٚ؟ کہِ سُہ ماحول خراب ٲسِتھ گٔے نہٕ نا اُمید تِم کینٛہہ تہِ نہٕ۔ أسۍ کیٛازِ گژھو نا اُمید؟ اور ترٛیٚیِم کتھ وَنے مےٚ، ییٚمہِ سۭتۍ سُہ ماحول ٹھیٖک گژھِ، تٔمِس سۭتۍ ہیٚکہِ یہِ ماحول تہِ ٹھیٖک۔ نیٖتو 1500، 1400 ؤری برونٛہہ تُہۍ، سُہ کینٛہہ اِنسان ٲسۍ تِمن دۄہن تہِ تِتھۍ، یِمن یہِ ماحول پسند اوس نہٕ، تِم ٲسۍ وَنان غلط، غلط، غلط کینٛہہ، لیکن معموٗلی نفر ٲسۍ۔ اَتہِ اوس اکھ نوجوان اکھ 1500 ؤری برونٛہہ۔ یہِ اوس یہِ صوٗرتِ حال وٕچھان، ژُطرفہِ قتل و غارت، ژُطرفہِ لوٗٹھ تہٕ کھسوٗٹ، شراب تہٕ کباب، اور یہِ کورِ ہُنٛد مارُن، بے حیٲیی، باقٕے چیٖز۔ أمِس ٲس بڑٕ پریشٲنی گژھان، یہِ اوس سونٛچان، یہِ ماحول کِتھ کٔنۍ گژھِ ٹھیٖک؟ یہِ اِنسان کِتھ کٔنۍ یِیہِ واپس اِنسٲنیتس پٮ۪ٹھ؟ یہِ ظُلم جبر کِتھ کٔنۍ ہیٚکہِ دوٗر گٔژھِتھ؟ یہِ شراب کباب کِتھ کٔنۍ ہیٚکہِ دوٗر گٔژھِتھ؟ یہِ چھُ سونٛچان، أمِس چھُنہٕ سمجھس منٛز یِوان کتھ۔ یہِ چھُ ذرا ہُپٲرۍ گژھان، ذرا یپٲرۍ گژھان، ذرا چھُ پہاڑ تہٕ گۄپھٕ تہٕ غارن منٛز بیٚہوان۔ کَتھ چھَنہٕ یِوان سَمجھ۔ صرف چھِ اَکٕے دَگ أمِس، کَمِچ؟ یہِ ماحول کِتھ کٔنۍ گژھِ ٹھیٖک۔ بہرحال، ییٚلہِ واریاہ کال گوٚو، یہِ چھُ گۄپھن منٛز گژھان۔ اَکہِ دۄہ چھُ أکِس گۄپھِ منٛز بِہِتھ، غارس منٛز بِہِتھ۔ یہِ چھُ یژھان تَمہِ منٛزٕ واپس نیرُن گرٕ کُن۔ دِگرٕ پتُک ٹایم چھُ، شام برونٛہہ چھُ ٹایم۔ یہِ نوجوان یُس زن بڑٕ فکر مند چھُ، یہِ چھُ نیران اَمہِ منٛز نٮ۪بر ہٮ۪وان نیرُن۔ أمِس گوٚو نفر اکھ کھڑا اچانک۔ أمِس گوٚو نفر اکھ کھڑا اچانک، روٚٹُن۔ دوٚپنَس، "پٔرِو۔" دوٚپنَس، "مےٚ نہ چھُنہٕ پوٚرمُتُے۔ مےٚ چھُنہٕ۔" دَپان، یِتھُے أمۍ ووٚن پَر، مےٚ ووٚنُس، "مےٚ چھُنہٕ پوٚرمُت"، أمۍ روٚٹُس بہٕ نالہٕ مٔتھۍ۔ اور نالہٕ مٔتھۍ روٚٹنَس یوٗت چِر۔ بُخاری منٛز چھِ رِوایت، "حتى بلغ مني الجهد"، طاقتٕے مۄکلیو۔ یوٗت کوٚرُن چِر نالہٕ۔ یِتھ کٔنۍ أسۍ کٲنٛسہِ وَنان، "نہ، أڑجہِ پھُٹراو کانٛہہ، أڑجہِ۔" یہِ چھُ وَنان، انتہٲئی مشقت گٔے، أمۍ کوٚر مےٚ نالہٕ موٚتھ۔ نالہٕ موٚتھ کٔرِتھ ترٛوونَس یَلہٕ، بیٚیہِ ووٚنُن، "پٔرِو۔" دوٚپُن، "مےٚ چھُنہٕ پوٚرمُت۔" بیٚیہِ روٚٹُن نالہٕ مٔتھۍ۔ بیٚیہِ روٚٹُن۔ ترٛووُن بیٚیہِ یَلہٕ، دوٚپُس، "پٔرِو۔" ترٛیٚیہِ پھِرِ گٔے یہِ کَتھ، نالہٕ مٔتھۍ رٔٹِن۔ ترٛیٚیِمہِ پھِرِ ووٚننَس، "پَر ژٕ، یُس زَن مےٚ آیتہٕ پَرِ، اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم۔" یِم پانٛژھ۔ وٕچھُن یہِ نوجوان اوس کُس، اور یُس زَن یہِ نفر آو، یہِ کُس اوس، اور یُس زَن أمِس یہِ دیُت، یہِ کیٛاہ چیٖز چھُ؟ یُس زَن یہِ نوجوان فکر مند اوس ماحول کِس بارس منٛز، أمِس چھِ أسۍ وَنان محمد ابن عبداللہ۔ محمد ابن۔ اور یُس زَن یہِ نفر منٛز باغا گوٚو کھڑا، أمِس چھِ وَنان حضرت جبریل علیہ السلام۔ اور یُس زَن یہِ ہٮ۪تھ آو، اَتھ چھِ أسۍ وَنان وحی تہٕ قرآن۔ ییٚلہِ أمِس یہِ وحی تہٕ قرآن دیُت، ییٖتِس کالَس اوس یہِ محمد ابن عبداللہ، وۄنۍ بنیو یہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گویا یِمَن آو وَننہٕ، تُہۍ یُس زَن سونٛچان ٲسِو ماحول کِتھ کٔنۍ گژھِ ٹھیٖک، اَتھ ہیٚکہِ نہٕ کانٛہہ عقل ٹھیٖک کٔرِتھ کینٛہہ، اَتھ ہیٚکہِ نہٕ کانٛہہ فلاسفر ٹھیٖک کٔرِتھ کینٛہہ، اَتھ ہیٚکہِ نہٕ ساینٹِسٹ ٹھیٖک کٔرِتھ کینٛہہ، اَتھ ہیٚکہِ خۄدا صٲب پانَے ٹھیٖک کٔرِتھ۔ رٔٹِو، مےٚ دیُتمو نۄم چیٖز، تُہۍ نِیِو قومَس نِش، قوم ہیٚکہِ اَمہِ سۭتۍ ٹھیٖک۔ وحی تہٕ قرآن، وحی تہٕ شٲعرن تہِ وَنیٛا سُے حالین، اتر کر حریٰ سے سوئے قوم آیا اور ایک نسخۂ کیمیا ساتھ لایا۔ حرا پٮ۪ٹھ ؤتھۍ واپس، سُہ نسخہٕ ہٮ۪تھ آو یہِ، یُس زَن تمام بٮ۪مارٮ۪ن ہُنٛد کیٛاہ کَرِ؟ علاج۔ پَتہٕ وٕچھتو تُہۍ۔ ہیٚکہِ نہٕ گٔژھِتھ تفصیٖل، چھِنہٕ گژھان یہِ تفصیٖل کِہیٖنۍ تہِ نہٕ۔ جمعہ پٮ۪ٹھ حضور علیہ السلام آیہِ واپس، کوٚرُکھ لوٗکَن پیش، لوٗکو، یہِ رٔٹِو نُسخہٕ۔ لوٗکو، یہِ رٔٹِو۔ یہِ نُسخہٕ روٗد یِمَن چاناوان، پٮ۪ناوان، سمجھاوان 13 ؤرۍ۔ کٔژَن ؤرۍیَن؟ 13۔ گۄڈٕ گۄڈٕ آے نہٕ کَتھ سمجھس منٛز۔ تَمہِ پتہٕ ییٚلہِ یہِ کَتھ سمجھس منٛز آو، تُہۍ وٕچھِو معاشرٕ کیُتھ بنیو۔ معاشرٕ، یُس زن پتہٕ معاشرٕ بنیو، بگڑیومُت معاشرٕ یُس زن بنیو، تِمنٕے حضراتن چھِ ونان أسۍ حضرات صحابہ رضوان اللہ تعالیٰ علیہم۔ سٲنۍ علماء ونان، بلکہ تاریخ ونان چھِ، آسمانن چھِنہٕ پننس بۄنہٕ کنہِ، زٔمیٖنن چھِنہٕ پننہِ ہیٚرِ کنہِ انبیاء علیہم السلام پتہٕ یوٗت پاکیٖز، یوٗت مُقدس معاشرٕ وٕچھمُت کینٛہہ، یُس زن معاشرٕ اَمہِ قرآن شریٖفن منٛز۔